काजल, ये नेकलेस नया है। اوہو، کاجل، نکوڑِ وٕچھ کیٛاہ چھِ، زن چھِ عادل شیخنہِ بایکہِ ہُنٛد سیلنسر۔ السلام علیکم، خیر مقدم تُہُنٛد واریاہ ٹایمہٕ بعد سٲنِس أزکِس نٔیِس ویڈیوَس منٛز، یَتھ ناو چھُ ہیلو گایز، السلام علیکم۔ تُہۍ چھِو ٹھیٖک پٲٹھۍ؟ اَصٕل پٲٹھۍ ٹھیٖک؟ مےٚ دوٚپ جنگلی رانٹس۔ نوٗر آباد یعنی نارووا کٮ۪ن ایریاہن منٛز چھِ آز نٔوٕے اکھ بلاے اکھ پھیران۔ گایز، تُہۍ ٲسِو ٹھیٖک پٲٹھۍ؟ اَصٕل پٲٹھۍ ٹھیٖک۔ اتھ نشہِ تہِ چھُ یا دود؟ بہٕ چھَس نہٕ زِندگی منٛز زٕہٕنۍ گٔمٕژ باغَس منٛز۔ آز گٔیَس بہٕ ماجہِ باغَس منٛز۔ أمۍ سارنووُس بہٕ تَتہِ آب قہر۔ مےٚ گوٚو آز قہر آب سٲرۍ سٲرۍ۔ أمۍ دیٛانووُس بہٕ تَتہِ ژوٗر، کیٛاہ چھِ تَتھ وَنان، ہاکَس، مٔجَن، رُہَنَس۔ تہٕ أمۍ دِژنَس بہٕ سارنٕے ژوٗر۔ مےٚ گوٚو قہر آز۔ گایز، وۄنۍ چھَس بہٕ قہر تھٔچمٕژ۔ نہ، ییٚتہِ چھا کٲنٛسہِ ژوٗر دیُتمُت؟ ییٚتہِ نہ چھُ کٲنٛسہِ أزیُک تام ژوٗرُے دیُتمُت۔ وۄنۍ دیٖزِ اتھ کلس تہِ ژوٗر، یتھ یہِ پھکہٕ گاش چھُے زومُت۔ आज आप लोग के लिए एक चैलेंज है। जो भी इसका सही जवाब देगा तो उसके लिए मैंने एक सरप्राइज बना के रखा हुआ है। तो पहले मुझे ये बताओ कि मेरी एज क्या होगी, 17, 18, 19 या 20? اوہو، سرپرائز کیٛاہ چھُ تِم تھوٚومُت؟ نہ، 19، 20 چھُ گژھان زیادَے۔ مےٚ باسان یِہوٚے 12، 13 ؤرِش تام آسٮ۪کھ۔ ہیلو گایز، تُہۍ ٲسِو ٹھیٖک پٲٹھۍ؟ اَصٕل پٲٹھۍ ٹھیٖک۔ مےٚ دوٚپ آز ہاوٕ تۄہہِ بہٕ پَنُن ریڈ، تۄہہِ آسِوٕ نہٕ زانٛہہ وٕچھمُتُے ریڈ۔ أتھۍ ریڈَس پٮ۪ٹھ ٲسٕکھ ژٕ نِنۍ ویٹرنری۔ ابھی مزہ آئے گا نا بھیڑو۔ نہ، میون مطلب چھُ مینٹل ہاسپٹل، تٔتی اوسُے ژےٚ علاج کرُن۔ گایز، السلام علیکم۔ مےٚ دوٚپ آز بناوو نوٚو اکھ ولاگ۔ مےٚ دوٚپ تۄہہِ ہاوو بہٕ آب، تۄہہِ آسِوٕ نہٕ زانٛہہ وٕچھمُت، اس لیے ہاوو تۄہہِ بہٕ آز آب۔ وٕچھِو گایز، یہِ گوٚو آب۔ تۄہہِ ییٚلہِ نہٕ زانٛہہ وٕچھمُتُے آسِوٕ، تُہۍ چھِو نہٕ أنٛدرٕ نٮ۪برٕے نیران، تۄہہِ کیٛاہ چھو پَے آب کیٛاہ گوٚو؟ اوہو، یِہوٚے گوٚو آب۔ مےٚ اوس خواب، بہٕ اوسُس دَپان بہٕ کر وٕچھِ آب۔ لوٚگُے یا مول ؤنِتھ، توتہِ ہووُتھ ژےٚ آز مےٚ آب۔ مگر وۄنۍ کٔرۍ زِ کٲم، أتھۍ آبَس منٛز تُلۍ زِ اَتھ بٕتھِس یہِ وال پٔٹی تھوٚد۔ काजल, ये नेकलेस नया है। اوہو، کاجل، نکوڑِ وٕچھ کیٛاہ چھِ، زن چھِ عادل شیخنہِ بایکہِ ہُنٛد سیلنسر۔ ये नेकलेस नया है, काफी महंगा लग रहा है। हम पैसे वालों के लिए महंगा क्या, सस्ता क्या, जिस चीज पर दिल आ गया सो खरीद ली। ہتے امبانیِن کوٗرے، اگر ژٕ ییٖژ أمیٖر چھکھ، یہِ ہوا چپٕنۍ بدلٲے زِ۔ ژےٚ 10 ویٖڈیون منٛز یہِ اکٕے ہوا چپٕنۍ چھے لٲگِتھ۔ ہاوو تۄہہِ بہٕ بیٛاکھ چیٖز نا، یِم بدل گۄلاب۔ اوترٕ ہٲو مےٚ تۄہہِ اکھ گۄلاب، آز ہاوو تۄہہِ بہٕ بیٚیہِ گۄلاب، یِم تۄہہِ زانٛہہ آسہِ نہٕ وٕچھمٕتۍ، وٕچھِو۔ بیٚیہِ ہاوو تۄہہِ بہٕ ڈسٹ بِن، یِم تۄہہِ زانٛہہ آسِوٕ وٕچھمُتُے، وٕچھِو۔ ڈسٹ بِن ووت مےٚ واریاہ ٹایم وٕچھان۔ چون یہِ بُتھ چھےٚ ڈسٹ بِن کھۄتہٕ کم۔ وۄنۍ چھُ ڈسٹ بِن نیوٗل، چون بُتھ چھُ وۄزُل۔ فرق چھِ یِژٕے۔ مےٚ دوٚپ آز ہاوو تۄہہِ بہٕ چیٖز اکھ، یہِ نہٕ تۄہہِ زانٛہہ آسِوٕ وٕچھمُتُے۔ مطلب وٕچھمُت کیٛاہ، خوابَس منٛز تہِ آسِوٕ نہٕ تۄہہِ وٕچھمُت کینٛہہ۔ اس لیے دوٚپ مےٚ، مےٚ دوٚپ تۄہہِ ہاوو بہٕ تہٕ تۄہہِ تہِ گٔژھوٕ لَگٕنۍ پَے کہِ دُنیاہَس منٛز کیٛاہ کیٛاہ چھُ۔ یہِ وٕچھِو، سِٹِنٛگ تہٕ پھیٖز، تۄہہِ آسِوٕ نہٕ زانٛہہ وٕچھمُتُے۔ تَلہ أمِس نِیِو کانٛہہ یہِ فون، بہٕ ہا پھٹناوَے پانَس کَلہٕ۔ نیکسٹ ویڈیوس منٛز دِژ مےٚ ایڈریس، بہٕ سوزنے فاروق ڈاکٹر اوٗرۍ، سُہ کَرِ کَلَس علاج۔ ہیلو گایز، ہیلو گایز کٔرۍ کٔرۍ کٔرِتھ ژےٚ پریشان، منٛدچھان تہِ چھَکھ نہٕ، بدتمیٖز۔ وۄنۍ ووٚن بہٕ خبر کیٛاہ کیٛاہ، مےٚ گوٚو وۄنۍ، مےٚ گژھِ وۄنۍ مِزاز خراب۔ Control, control. اگر یہِ ویڈیو پسند آو، یہِ کٔرۍزیو لایک، بیٚیہِ کٔرۍزیو شیئر، بیٚیہِ کٔرۍزیو سٲنۍ چینل سبسکرایب، یَتھ زَن ناو چھُ اصلی ڈرامہ باز۔ چلو، انشاءاللہ سَمکھو بیٚیہِ کُنہِ نٔیِس ویڈیوس منٛز، توٚتام دِیِو اجازت۔ السلام علیکم۔